بہٕ 40 وُہُر گوٚوُس، ژٕ کیٛازِ چھُکھ نہٕ مےٚ خانٛدر کران؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ مےٚ چھا گامَس سۭتۍ ژوٚوٕنۍ؟ اگر بہٕ ژےٚ زنان اَنَے، کالہٕ آسہِ أکِس ہمسایہِ سُنٛد آسان، پگاہ آسہِ بیٚکِس نۄشہِ سۭتۍ لڑٲے۔ اَرے مےٚ چھُ تُلمُت یِمو زَنیو کانٛہہ۔ مےٚ چھِ ترٛےٚ بٲے، أسۍ ٲسۍ وارٕ کارٕ ترٛٮ۪نوَے چھُ الگ۔ وۄنۍ چھُس بہٕ درٛامُت وارٕ کارٕ، چھِ مےٚ کوٗر تہِ تہٕ نیٚچوٗ تہِ چھِ بٔڑۍ گٔمٕتۍ۔ مگر یُس ژٕ چھُکھ نا نافلک، ژےٚ چھُے نہٕ 20 ؤرین گرٕ وۄنۍ۔ اَن لۄکٕٹ کوٗر تھاوَن بہٕ گرٕ تہٕ سُہ کیٛاہ کھیٚیہِ پگاہ؟ ہے بیرٕ نوٗلا، ژٕ وَن مےٚ۔ ہے، مےٚ وَن حظ ژٕ اَکھ کَتھ ڈیڈی جی، میٛانہِ خانٛدرٕ سۭتۍ کیٛاہ پرٛابلِم چھے ژےٚ؟ چانہِ خانٛدرٕ سۭتۍ چھِ مےٚ پرٛابلِم۔ چٲنۍ زنان واتہِ پگاہ ژَٹہِ پَتہٕ میٛانہِ زنانہِ زَچہِ۔ اَہن سا، مےٚ چھا یی کَرُن؟ بہٕ اوسُس منٛگان خۄدا صٲبَس کورِ، یعنی کہِ چانہِ بدلہٕ چھِ مےٚ کوٗرٕے اَصٕل۔ پگاہ کَڑَن وایان تہٕ گان توٚر گرٕ۔ بہٕ مانَے نہٕ، مےٚ چھِ اَز خانٛدر کَرُن، یِم چھِ سٲلِم گواہ، یِمَن تی دِ مےٚ وعدٕ، مےٚ کَرَکھ ژٕ یورٕ گژھُن خانٛدر۔ ہرگِز نہٕ کینٛہہ۔ یوٚتام نہٕ ٲخری آلو گژھِ، پَتہٕ کَرَکھ ژٕ پانَے، توٚتام نہ کَرَے نہٕ بہٕ ژےٚ خانٛدر کِہیٖنۍ، تِکیٛازِ کہِ مےٚ چھِ چٲنۍ پَتہ۔ ژےٚ کیٛاہ زیوٗنُتھ وٕنیُک تام؟ کِتابو پٮ۪ٹھ وٕنیُک تام علمو سۭتۍ لٔگی ژےٚ لگ بگ رۄپیَس 10 لَچھ۔ تَلہ زیوٗنُتھ کیٛاہ؟ ڈی سی صٲب چھِ ییٚتی، بہٕ مانَے نہٕ۔ آز چھُ ڈی سی صٲب تہِ گواہ، مےٚ چھُ خانٛدر کَرُن۔ ڈی سی صٲبَس چھُ پَتہ، دٔلیٖل کیٛاہ چھِ گژھان پَتہٕ گَرَن منٛز۔ ٲخٕر یہِ ما بَنہِ ہَن تہٕ منٛگَے ڈی سی۔ ہاں؟ ژٕ وَن مےٚ گۄڈٕ کَتھا۔ ژےٚ کیٛاہ پرٛابلِم چھے میٛانہِ خانٛدارنہِ سۭتۍ؟ ہے، اَہَن حظ، چٲنۍ خانٛدارٕنۍ وَنہِ مےٚ پَگاہ مول کینٛہہ۔ ژٕ دَپہِ، کیٛاہ ووٚن ہیہَر بَب اور؟ أمِس وَنُن مَلکٕنۍ مول، ژےٚ چھےٚ پَتہٕ ہے یہِ چھِ یِژھ کَتھٕ کَران، أمِس چھِنہٕ گَرَس منٛز یِوان اَژنَے۔ أمۍ وَنہِ نا ضروٗری، تٔمِس باسان سیوٚدُے تَتھ تہٕ سُہ۔ ژٕ کیٛاہ ہَش چھَکھا؟ ژٕ چھُکھ ہیہَر بَب۔ ہے، بہٕ چھُس ہیہَر بَب، مگر مےٚ چھُنا پَتہ پَتہٕ کیٛاہ چھُ گژھان نۄشہِ ہٕنٛدِ دٔسۍ۔ تَلہٕ آسہِ وارٕ کارٕ پھِرِ مےٚ سُہ چاے تہِ۔ ما چھِ ترٛایہِ رٔٹِتھ پَتہٕ ہیہَر بَب دَپہِ، یہِ پھُٹٕے آسمٲنی مٔچھ۔ تَتہِ آسَن تِم ترٛایمَژ اَتھٕ سۭتۍ تِم۔ تیُتھ چھُ زَنانَن منٛز وٕنکٮ۪س خیالات۔ ژٕ چھَکھ ہَش رول تہِ واریاہ اَصٕل کَران۔ وۄنۍ زَن آسَکھ ژٕ مےٚ ہَش، ژٕ کیٛاہ کَرَکھ؟ اے، بَس وۄنۍ جامہٕ ژٔٹِتھ، ہے۔ ژےٚ ما چھےٚ پَتہ میون گُل چھُ یِہوٚے؟ ژےٚ ما پَتہ یِہوٚے بٔکرٕ پَتہ کھٮ۪وان؟ مےٚ گٔے عمر کَران، مگر بہٕ نَے دِمَے نہٕ 10 پونٛسہٕ نَے دِمَے نہٕ ییٚتہِ حِصہٕ۔ مٔمی جی، مےٚ کیٛاہ کوٚرمَے ژےٚ؟ بہٕ چھَسے ژےٚ ہَش۔ اے، اَنہِ ژَتجی کھَس، ژٕ پَے گٔے نیرُن بوٗٹھ ژوٗٹھ لٲگِتھ، خلقن ہٕنٛدۍ نۄشہِ وٕچھکھ، تِمو چھِ دِوان آسمانَس تارکَن تھپھ، ژےٚ مٔرژَن گاو تہِ أنٛدرٕ فاقے۔ بہٕ چھَسے نا ژےٚ اَصٕل نوٚش، بہٕ کَرٕ خدمت۔ ژٕ کَرَکھ مےٚ خدمت؟ اوے، ژےٚ چھے نہٕ تِم توقعٕے۔ ژےٚ چھے نہ مےٚ بوٗزُے راتھ، ژےٚ چھے 55 ہَش یورٕ کانٛپنایمَژٕ۔ ژےٚ چھے پٕنٛژٕہَن جایَن اوسُتھ وٕنیُک تام کٔرِتھ۔ مٔمی جی، پَتہٕ کیٛاہ گوٚو؟ بہٕ چھَس ماڈٲرٕن، مگر بہٕ کَرٕ خدمت۔ مےٚ حظ چھِ پَتہ، چون لاینَر ہے پیوٚو مےٚ ترٛٮ۪ن ترٛٮ۪ن کنالَن، مےٚ پیٚیہِ ترٛٮ۪ن کنالَن ٹاس دیُن۔ چلو، thank you so much. انشاءاللہ اس کے بعد اور بھی۔